السلام علیکم دوستو، مےٚ چھِ اُمید کہِ تُہۍ ٲسِو سٲلِم ٹھیٖک۔ دوستو، یہِ لۄکٕٹ، وٕچھزیو نہٕ یہِ ویٖڈیو کینٛہہ، بیٚیہِ ییٚمِس دِل آسہِ کمزور، سُہ وٕچھزیو نہٕ یہِ ویٖڈیو کینٛہہ، مہربٲنی کٔرِتھ۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا یوٹیوب چینل رفیع آباد راؤنڈرز۔ Subscribe now. یُس یہِ جان دے۔ خۄدایا، اگر نہٕ أسۍ یِمن جنگلن منٛز یہِ زیُن تہِ کَڑو کِہیٖنۍ نہٕ، أسۍ کِتھ کٔنۍ پالون پَنُن عیال؟ فیٖس تہِ چھُ پٮ۪وان تِمَن بَرُن، کینٛہہ تہِ چھُ کَرُن، ییٚکیٛاہ ووت وۄنۍ وَندٕ۔ ژٕ وَن کَرو کیٛاہ یَتھ؟ ژیٖنۍ تہِ چھِ اَنٕنۍ۔ أتھۍ چھِ ییٚتہِ پٮ۪ٹھ یوٗت خوٗنخوار جنٛگل، ییٚتہِ چھِ گٔے زٕ ترٛےٚ ہا قتل گٔے ییٚتہِ۔ خبر کُس بَلاے چھِ تِمَن کھٮ۪وان، پھُٹُے چھُکھ رَٹان۔ خۄدایا، وۄنۍ کٔرۍزِ رحمٕے، یہِ دۄد دیٖزِ مےٚ کَڑنہٕ ییٚتہِ۔ کُس یہِ جان دے۔ یہِ کُس؟ یہِ کَریو وۄنۍ کِنہٕ تہِ ٹھیٖک؟ کِنہٕ یہِ پیٚیہِ ہیٚرِ یہِ مٔنٛزۍ ترٛاو ٲسِتھ؟ خۄدایا، خۄدایا۔ یہِ گوٚو، یہِ کُس؟ یہِ پانٛژھ۔ او، ترٛیش تہِ بَنے۔ مےٚ چھِ وٕنی ژھیٚنمٕژ دورٕ دورٕ کَرنہٕ سۭتۍ۔ بہٕ چَمے گۄڈٕ ترٛیش۔ کرٛٮ۪کھ کرٛٮ۪کھ گژھان کَپٲرۍ؟ السلام علیکم۔ وعلیکم السلام۔ آ، ٹھیٖک چھِو حظ؟ بَس ٹھیٖک، ٹھیٖک۔ مےٚ وَن حظ کَتھ اَکھ، مےٚ چھُ گژھُن یور جنٛگلَس منٛز حظ۔ کیٛاہ، اَتہِ کیٛاہ چھُ کَرُن؟ بہٕ اوسُس گوٚبریا گۄڈٕ اوس اَکھ اَکھ، بہٕ اوسُس اورَے آوُس، بہٕ اوسُس زیُن کَڑان۔ اَسہِ چھُ روزگار أتی، مگر کیٛاہ، مےٚ پیوٚو اَتہِ خبر کُس بَلاے بٕتھِ۔ ہے نہ حظ، مےٚ حظ چھَنہٕ، بہٕ چھُس ولاگر اَکھ، مےٚ حظ چھُ اورٕ شوٗٹ حظ کَرُن۔ مےٚ بوٗز اورٕ زبردست سیٖنری، بہٕ آیُس تَوَے، مےٚ وَن حظ ژٕ شارٹ کَٹ کَتھ اورٕ۔ سیٖنری چھِ اَتہِ زبردست، مگر یہِ چھُ خوٗنخوار جنٛگل۔ ہے نہ حظ، یہِ حظ چھِ وہم آسان، یہِ کَتہِ حظ گوٚو خوٗنخوار؟ گۄڈٕ بوز گوٚبریا اَکھ کَتھ، اور ما گژھ۔ یہِ نہ حظ چھِی نہٕ بھوٗت ووٗت سسٹم چھِنہٕ حظ، یہِ چھِی نہٕ آسان، یہِ چھِ اَپُز آسان۔ گوٚبریا اَکھ کَتھ بوز ژٕ، بہٕ پرٛابلِم گژھان۔ ہے نہ حظ نہ، مےٚ حظ چھُ گژھُن، ژٕ وَن حظ مےٚ اَتھ کَپٲرۍ چھِ وۄنۍ شارٹ کَٹ وَتھ، ژٕ وَن حظ مےٚ یُتُے حظ۔ شارٹ کَٹ وَتھ چھِ اَتہِ یَپٲری، مگر کیٛاہ گوٚبریا، أتی اوسُس بہٕ وَتہِ پٮ۪ٹھ أتی۔ اَہَن حظ۔ گوٚبریا اور ما گژھ کہِ بہٕ چھُسے وَنان وٕنکیٚنَس پوٚز۔ ہے نیر حظ، نیر حظ، نیر، ژٕ چھُکھ گوٚمُت۔ اَتھ کوٚرُم میٛٲنۍ اللہ تعالیٰ۔ یہِ کَتہِ گوٚو؟ بھوٗت ووٗت چھا آسان؟ گوٚبریا، ژٕ کوٚت گژھان؟ یَپٲرۍ ما حظ وٕچھ تہٕ میون یار۔ سُہ چھُ ہۄتَتھ، سُہ چھُ ہۄتَتھ۔ خبر أمِس ہا وَنے مےٚ أمِس آیہِ وَل جلدی جلدی۔ وٕنہِ چھَنہٕ یہِ کُنہِ۔ پٮ۪ٹھٕ گٔے مےٚ یورٕ ٹٮ۪نشَن یار۔ کیٛاہ کَران وۄنۍ؟ اَتہِ لا بیٚہہ پَتھر، اَتہِ لا کیٛاہ بَنایہِ پریشٲنی یار۔ کیٛازِ؟ ییٚتہِ آسہِ سَمکھیٛا بیٚیہِ بُزرگ اَکھ، دوٚپُن یورٕ چھُ وُلٹہٕ جنٛگُل۔ ییٚتہِ چھِ آسان یہِ بھوٗت ووٗت کیٛاہ تام سُہ، مےٚ گٔے ٹٮ۪نشَن یار۔ تۄہہِ چھِ ٲختی آسان، وۄتھ ژٕ۔ ٲختی ہا؟ وَلہٕ اَدٕ وۄتھ، وۄتھ، وۄنۍ کیٛاہ کَرو؟ مگر ٹٮ۪نشَن ہا گٔے یار۔ وٕنہِ چھِنہٕ أسۍ واتان پنٛنِس منزلَس پٮ۪ٹھ۔ کیٛاہ کَرو أسۍ یار؟ تھٔکۍ ہا۔ او، یہِ ووٚن خۄدایا، ہے، پَکان لَٹہِ۔ کیٛاہ چھُ کَران یار؟ اَلہ، مےٚ کیٛازِ چھُنہٕ یِوان سَمٕجھ، پَکان کوٚت چھُ یہِ؟ خبر۔ یار، ژےٚ ووٚنُتھ تَمہِ دۄہ، اوترٕ ووٚنُتھ ژےٚ بہٕ ہاوَے تِم سیٖنری فوٹو، تُہۍ کَپٲرۍ گٔیوٕ؟ مےٚ نہ چھُنہٕ وَتھٕے یِوان سَمٕجھ یار۔ سُہ گٔے یَپٲری کَپٲرۍ۔ یَپٲری گٔیوٕ یار، کیٛاہ چھُکھ کَران؟ ژٕ تہِ چھِنہٕ یار، چھُنہٕ حِسابٕے یِوان یار، پَکان کوٚت چھُ یہِ؟ اَتہِ لا کُس تام تَتہِ چھُ، اَتہِ لا۔ یورٕ چھُنہٕ کانٛہہ، ییٚتہِ چھُ قرآن قسم چھُ کُس تام، اَتہِ لا وٕچھ۔ یورٕ چھُنہٕ کانٛہہ۔ اَتہِ لا یَپٲرۍ چھُ کُس تام، خۄدایَس پَتہٕ باسے مٲلِس کُنُے۔ اَتہِ لا وَلہ چھُ بہٕ کُنُے یار۔ گژھو کوٚت، اور کوٚت گژھو؟ ترٛیش چیٚنۍ ہا، وَلہ جلدی ہا کھٔسہِ۔ مگر ییٚتہِ چھُ کُس تام۔ خۄدایا، شارق کوٚت گوٚو؟ بہٕ کَرٕ ہا تٔمِس فون، ییٚتہِ چھِ نیٹ ؤرکٕے۔ تٔمۍ وَنہِ بِچٲرۍ پوٚز ییٚتہِ چھِ۔ خبرے آو نہٕ کیٛازِ آو نہٕ، مےٚ باسان بہٕ دِمہٕ نظر۔ ژٕ ما روٚٹ کٲنٛسہِ بَلاے، پَتہٕ کھَسہِ مےٚ مَچھ۔ خۄدا، یہِ تھٲیزٮ۪ن صحت سلام، سوٗزِ اَسہِ وارٕ گَرٕ۔ بہٕ نیرٕ، بہٕ دِمہٕ، بہٕ ژھانٛڈٕ یہِ گۄڈٕ۔ خۄدایا، اَتہِ لٔگۍ یِم کھیوٚو، اَتہِ لٔگۍ یِم پوہ۔ خۄدایا، بہٕ ژَلَے۔ مےٚ مَٹہِ أمۍ سٕنٛدۍ گَرِکۍ ترٛاوَن نہٕ مےٚ یَلہٕ۔ خۄدایا، تٔمۍ بُزرگَن وَنے پوٚز، ییٚتہِ چی کُس تام بَلاے۔ وۄنۍ چھِنہٕ مےٚ وَتھ تہِ یِوان سَمٕجھ کِہیٖنۍ، بہٕ لوٚگُس ٹھٔٹھۍ۔ خۄدایا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ اوہو۔ خۄدایا، عادل کِتھ کٔنۍ چھُکھ پومُت؟ خۄدایا، مےٚ بچاو، خۄدایا۔ یِتھ کٔنۍ بچاوَس بہٕ؟ خۄدایا، مےٚ بچاو۔ مےٚ گٔے وَتھٕے مٔشتٕے۔ خۄدایا، بہٕ کوٚت گژھٕ؟ خۄدایا، عادلَس تہِ کیٛاہ کوٚرُتھ؟ ژٕ تہِ چھُکھ ترٛوومُت اَتھ اَلہٕ۔ عادلہ، یہِ خۄدایا، عادلو، بہٕ کیٛاہ وَنہٕ چانہِ گَرِکٮ۪ن؟ عادلہ، ییٚتہِ کُس چھُ ہُہ؟ خۄدایا، مےٚ کُس بچایہِ؟ خۄدایا، بہٕ کیٛاہ کَرٕ بہٕ خۄدایا؟ مےٚ کُس بچایہِ؟